دعویٰ کران چھُ، یہِ ہسا چھُ اتھ دعواہس منٛز پٔزۍ۔ مثلاً، حضرت صالح علیہ الصلوۃ والسلام یتھ بستی منٛز ٲسۍ، تِمو فرموو بستی والٮ۪ن کہِ بہٕ ہسا چھُس اللہ تعالیٰ ہن نبی بنٲوِتھ سوٗزمُت تۄہہِ کُن، اس لیے تُہۍ أنِو ایمان، یہِ بہٕ ونو تہِ زٲنِو سورُے حق تہٕ پوٚز۔ تِمو لُکو ووٚنُس کہِ ژٕ ہاو حض معجزٕ، تاکہِ اَسہِ گژھِ یقیٖن کہِ ژٕ چھُکھ پٔزۍ پٲٹھۍ اللہ تعالیٰ ہن نبی بنوومُت۔ حضرتو فرمووُکھ، ؤنِو سا، کیٛاہ معجزٕ گژھِ آسُن؟ کیٛاہ چھُو تُہۍ یژھان وٕچھُن؟ تِمو دوٚپُس، یُس یہِ پہاڑ چھُ یَتھ بستی منٛز، اَمہِ پہاڑٕ منٛز گژھِ نیرٕنۍ اوٗنٹنی اکھ۔ سۄ ہسا گژھِ نیرٕنۍ سانٮ۪ن أچھن برونٛٹھ کَنہِ۔ اگر تۄہہِ یہِ مُطالبہٕ سون پوٗرٕ کوٚروٕ اور اَسہِ وٕچھ پنٛنیو أچھو کہِ اَمہِ منٛز درٛاے اوٗنٹنی اکھ، أسۍ مانو تۄہہِ اللہ تعالیٰ سٕنٛدۍ نبی۔ حضرت صالح علیہ الصلوۃ والسلامو کوٚر دعا، اے پروردگار، مےٚ دِژے قومس دعوت ایمانٕچ کہِ مٔرِتھ چھُ دُبارٕ زِندٕ گژھُن۔ یِہٕنٛز تُہۍ عبادت چھِو کران، تِم چھِنہٕ معبوٗد کینٛہہ، تِم چھِو تۄہہِ پننیوٕے اتھو تیار کٔرمٕتۍ۔ شکل چاہے کیٛاہ چھِوکھ بنٲومٕژ، مگر عبادتس لایق چھُ سُہ اللہ تبارک تعالیٰ وحدہ لا شریک، ییٚمۍ آسمان تہِ بنوو، زٔمیٖن تہِ بنوو، بیٚیہِ بنٲوِن سٲری مخلوقات۔ مگر یِمو نہ حض مون مےٚ کینٛہہ۔ یِمو دوٚپ کہِ معجزہ ہاو اَسہِ۔ یِم حض چھِ وَنان مےٚ معجزہ ہاو، یُس یہِ پہاڑ چھُ یَتھ بستی منٛز، اَسہِ برونٛٹھ کَنہِ گژھِ اَمہِ پہاڑٕ منٛز اَکھ اوٗنٹنی اَکھ نیرٕنۍ۔ تیٚلہِ مانو تُہۍ أسۍ خۄداے سٕنٛدۍ نبی۔ صالح علیہ الصلوۃ والسلامو کوٚر دعا، اے پروردگار، ژٕ ہاو یہِ معجزٕ۔ حضرت صالح علیہ الصلوۃ والسلامو نی بستی وٲلۍ سۭتۍ اَتھ مٲدانَس منٛز، یَتھ مٲدانَس منٛز یہِ پہاڑ اوس، پہاڑَس برونٛٹھ کَنہِ اوس پَتہٕ پٕلین جاے۔ تِمو مۄنگ دعا رب العالمینَس۔ لُکھ چھِ وٕچھان، اچانک پھوٚٹ یہِ پہاڑ، تھوڑا سا دوٗریو یِمن واتہِ، اَمہِ منٛز درٛاے اَکھ اوٗنٹنی اَکھ۔ شکل ٲس تٔمِس اوٗنٹنی ہٕنٛزٕے، مگر خوٗبصوٗرت ٲس سۄ۔ یہِ وٕچھ یِمو پننیو چشمو۔ وۄنۍ یِم زن اتہِ بستی منٛز باقٕے جانور ٲسۍ، تِمو جانورو ییٚلہِ اوٗنٹنی وٕچھ، تِم ٲسۍ کھوژان أمِس، تِم ٲسۍ ژلان أمِس وٕچھِتھ۔ بہرحال، دۄد تہِ ٲس یہِ واریاہ دِوان یہِ اوٗنٹنی۔ تیوٗتاہ دۄد ٲس دِوان کہِ بستی وٲلۍ ٲسۍ سٲری أہُنٛد دۄد چٮ۪وان۔ بانہٕ ٲسۍ اَنان صُبحٲے، لٲن ٲس لگان تہٕ نِوان ٲسۍ بانن منٛز دۄد، مگر کھٮ۪وان تہِ ٲس یہِ گُتٕج۔ یہِ اوٗنٹنی ٲس واریاہ گاسہٕ واسہٕ کھٮ۪وان۔ قرآن پاکس منٛز اَمیُک تذکرٕ، یہِ ہسا ٲس کیریُک آب چٮ۪وان سورُے۔ اس لیے پیٚیہِ تِمن وٲرۍ تھاوٕنۍ کہِ اَکہِ دۄہ ہسا آسن بستی ہٕنٛدۍ جانور چٮ۪وان ترٛیش، بیٚیہِ دۄہ آسہِ چٮ۪وان اوٗنٹنی۔ بہرحال، مےٚ چھُنہٕ تفصیٖل وَنٕنۍ کینٛہہ۔ حضرت صالح علیہ الصلوۃ والسلامو فرموو تِمن کہِ پٔرِو سا تُہۍ کلمہٕ۔ تِمو پوٚر نہٕ کلمہٕ کِہیٖنۍ۔ پتہٕ فرمووُکھ کہِ اچھا ٹھیٖک چھُ، یۄس یہِ خۄداے سٕنٛز اوٗنٹنی چھِ، ییٚتنَس تُہۍ أمِس چھیڑِو، ییٚتنہٕ أمِس تُہۍ تکلیٖف واتنٲیِو، اگر تۄہہِ أمِس تکلیٖف واتنوو، تیٚلہِ کٔرِو تُہۍ اللہ تعالیٰ عذاب۔ واریاہَس کالَس کوٚر نہٕ تٔمِس تِمو اوٗنٹنی کِہیٖنۍ۔ ٲخٕر کار ؤتھۍ تَتہِ کینٛہہ بدبختی ووٚنُکھ، قرآن پاکَن فرموو، "إذ انبعث أشقاها"، ییٚلہِ تَمہِ بستی ہُنٛد ساروی کھۄتہٕ زیادٕ بدبخت کھڑا گوٚو۔ کُس گوٚو؟ "إذ انبعث أشقاها"۔ تہٕ تٔمِس فرموو صالح علیہ الصلوۃ والسلامو، ہٮ۪س تہٕ ہوش کر، یہِ چھے خۄداے سٕنٛز اوٗنٹنی۔ فقال لهم رسول الله ناقة الله وسقياها۔ بہرحال، ٲخرس پٮ۪ٹھ مٲر تِمو سۄ اوٗنٹنی۔ حضرتو فرمووُکھ کہِ ترٛیٚیہِ دۄہہِ پتہٕ ہسا یی عذاب۔ ترٛیٚیہِ دۄہہِ پتہٕ آو عذاب تَتھ بستی منٛز، تَتہِ بچوو نہٕ کٕہٕنۍ۔ بُنیُل گوٚو تیوٗت خطرناک، یُتھ نہٕ توٚتام زانٛہہ بُنیُل اوس گوٚمُت کِہیٖنۍ۔ اور کرٛٮ۪کہٕ دِژ ملٲیکو، تِم گٔے سٲری ہارٹ فیل تہٕ آے لاینہِ۔ یِم أنٛدرٕ کنہِ ٲسۍ یَتھ تَبہِ سۭتۍ، تِم آے لاینہِ ہۄتھ تَبہِ سۭتۍ۔ بہرحال، تَتہِ بچوو نہٕ کٕہٕنۍ۔ تِمے کٔژ تام افراد بچے، یِمو ایمان اوس قبوٗل کوٚرمُت۔ اَتھ چھِ وَنان معجزٕ۔ انبیاء علیہم الصلوۃ والسلامن کوٚر اللہ تعالیٰ ہن یِم معجزات عطا۔ موسیٰ علیہ الصلوۃ والسلام، تِم ٲسۍ مدین پٮ۪ٹھ یِوان، وتہِ وتہِ أکِس جنگلس منٛز، اور وَتھ آیہِ نہٕ رٔتھۍ کِہیٖنۍ جنگلس منٛز۔ اہلیہ محترمہ ٲس سۭتۍ، رٲژ ہُنٛد وقت اوس، سردی تہِ ٲس، دوٗرِ پیٚیہِ تِمن نظر، نار چھُ دَزان أکِس جایہِ۔ تِمو سمجھ اَتٮ۪ن آسہِ کانٛہہ قٲفلہٕ وول، سیوٚدُے کتھا چھِ، ہنٛگتہٕ منٛگے ما دَزِ نار تہِ۔ تہٕ یِمن ہٮ۪مو اَتہِ کینٛہہ نارٕ تیٚملا تہِ، کینٛہہ لَچھِ پیوٗنٛتاہ تہِ اَنو اورٕ، پتہٕ زالو ییٚتٮ۪تھ پننِس یَتھ خٲمس نِش تہِ اَتٮ۪تھ، بیٚیہِ پرٛژھو یِمن، اَسہِ ہٲیتو مِصر کُن کپٲرۍ چھِ وَتھ گژھان۔ قرآن پاکس منٛز چھُ یہِ واقعہ۔ توٚتن ییٚلہِ وٲتۍ، تتہِ آیہِ آواز، مگر سُہ اوس نہٕ یہِ دُنیٲیی نار کِہیٖنۍ۔ تتہِ آیہِ آواز، "إني أنا ربك فاخلع نعليك۔" تتہِ فرمووُکھ پتہٕ پروردگارن کہِ اے موسیٰ، تُہۍ بنٲوِو مےٚ نبی، تُہۍ گٔژھِو فرعونس نِش، "اذهب إلى فرعون إنه طغى"، تٔمِس دِ دعوت ژٕ ایٖمانٕچ۔ ژےٚ ہسا دِمے بہٕ زٕ معجزٕ۔ کٔژ؟ اکھ معجزٕ کیٛاہ دیُتہوکھ؟ فرمووُکھ، "وما تلك بيمينك يا موسى؟" اے موسیٰ علیہ الصلوۃ والسلام، تُہنٛزِ تتھ دٔچھنِس اتھس منٛز کیٛاہ چھُ؟ رۄبس ہے پتہٕ ٲس، اصل اوس پروردگار یژھان کہِ یِہُنٛد توجہ گوٚژھ گژھُن کُکُن؟ أتھۍ کُن۔ تِمو کوٚر عرض، "قال عصاي۔" دوٚپُن، پروردگار، یہِ چھُ مےٚ عصا۔ کیٛاہ؟ "قال هي عصاي"، یہِ چھُ مےٚ عصا۔ فرمووُس، اے موسیٰ علیہ السلام، یہِ عصا ترٛاو ژٕ پننہِ اتھٕ منٛز یَلہٕ۔ ییٚلہِ یَلہٕ ترٛاوُن، سُہ بیٚیہِ پتھر، سیوٚدُے کتھ آسہِ۔ بیٚیہِ کیٛاہ کیٛاہ چھُ اتھ عصاہس کٲم ہٮ۪وان؟ پن چھُس چھانان پننٮ۪ن یِمن تیرٮ۪ن ژھاولٮ۪ن، بیٚیہِ چھُس ڈٔکھراوان، "ولي فيها مآرب أخرى"، بیٚیہِ چھَم واریاہن کامٮ۪ن چھَم یہِ چھڑی لگان، یہِ عصا۔ "ألقها يا موسى"، اوٚتام چھَنہٕ پتہ کہِ موسیٰ علیہ الصلوۃ والسلامس یتھ کیٛاہ گژھن وول۔ "فألقاها فإذا هي حية تسعى"، ییٚلہِ تِمو یَلہٕ ترٛٲو سۄ لاٹھی، عصا مبارک، تتھ بنیو أزدر۔ کیٛاہ بنیوس؟ سیوٚدُے کتھا، اچانک بنہِ کُنہِ چیٖزس أزدر تہٕ انسان کھوژِ نہ فطری طور۔ ییٚتٮ۪ن چھِ مایِک، اگر یہِ سرُپھ بنہِ تہٕ أسۍ کھوژو سٲری۔ لوٗر چھِ اتھس، عصا شریف چھُ، اتھ بنیو أزدر۔ کیٛاہ؟ لۄکُٹ سرُپھ تہِ نہٕ کِہیٖنۍ۔ موسیٰ علیہ السلام ژٔلۍ۔ فرموس، "يا موسى أقبل ولا تخف۔" فرموس، اے موسیٰ، واپس پھیر، کھوژ نہٕ کینٛہہ، یہِ چھُے ژےٚ معجزٕ۔ یہِ تہِ اوس اکھ معجزٕ۔ بیٚیہِ فرموس کہِ، "وأدخل يدك في جيبك تخرج بيضاء من غير سوء۔" بیٚیہِ ترٛاو پنُن یہِ دٔچھُن دستہِ مُبارک پننِس بغلس منٛز، بغل وَنان کژھس منٛز۔ یورٕ ترٛاو، پتہٕ کڑ اورٕ واپس، "تخرج بيضاء من غير سوء۔" ییٚلہِ ژٕ واپس کڑکھ یہِ اتھٕ، یہِ ہسا آسہِ چمکان۔ کیٛاہ؟ یِتھ کٲٹھۍ گیسس چھِ لایٹ آسان، یِتھے کٲٹھۍ۔ مگر دستہِ مُبارکس واتہِ نہٕ تکلیف کِہیٖنۍ۔ کِنہٕ گاش آسہِ، مگر تکلیف واتہِ نہٕ کینٛہہ۔ اتھ گژھِ نا تکلیف تہِ واتہِ۔ فرموس کہِ تکلیف واتہِ نہٕ کِہیٖنۍ۔ یِم ہسا چھِ زٕ معجزٕ۔ وۄنۍ ییٚلہِ ژھٮ۪تہٕ آسہِ کَرُن، یہِ چھُ ترٛاوُن بیٚیہِ کَتھ منٛز؟ بغلس منٛز ترٛوو، گوٚو آف یِتسٕے کالس۔ فرموس، نیر سا۔ سوال چھُ کہِ یِمے زٕ معجزٕ کیٛازِ گٔے؟ یپٲرۍ چھِ جاے واریاہ، تھوڑا یپٲرۍ سۭتۍ یِیِو، تُہۍ ترٛٲیِو اکھ ہتھ جایہِ۔ پننہِ فِکرِ کھٔسِو تُہۍ دٔچھُن پہن، انشاءاللہ ثواب میلہِ۔ اللہ۔